پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم گٔے 40 وہرِ پتہٕ مبعوث رسالت۔ اوٚتامَتھ یِمن 40 ؤرین یا اَمہِ برونٛٹھ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس برونٛٹھ کُس دیٖن اوس پیغمبر سُنٛد تہٕ پیغمبر سٕنٛدٮ۪ن آبا و اجدادن ہُنٛد؟ یہِ کرو أسۍ أزکِس درسس منٛز بیان۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، الحمد للہ وصلی اللہ علی اہلہا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ سٲری عزیز دوستان آسن بخیر و عافیت۔ أزکِس درسس منٛز، یِتھ کٔنۍ اَسہِ سارنٕے پتہ چھِ، تاریخِ اسلامس منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس برونٛٹھ یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن اوس، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یُتھُے مبعوث بر رسالت گٔے، اَمہِ برونٛٹھ کُس دیٖن اوس یِمن؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ والد محترم، تِہنٛدۍ بٔڈۍ بب، تِہنٛدۍ جد و اجداد وغیرہ، یِم کَمہِ دیٖنٕکۍ پیروکار ٲسۍ، یہِ کرو أسۍ أزکِس درسس منٛز بیان۔ أسۍ اگر وٕچھو، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس برونٛہہ دورِ جاہلیتس منٛز ٲسۍ ژورِ قٕسمہِ اَسہِ آیین یا أسۍ وَنو یِتھ کٔنٮ۪تھ دیٖن لبنہٕ یِوان۔ اکھ اوس یتھ ونان چھِ بت پرستی، دوٚیِم اوس یہودیت، ترٛیٚیِم اوس مسیحیت، ژوٗرِم اوس حنفیت۔ یِمن ژورن دیٖنن کیٛاہ وَنو أسۍ؟ یِم ژور دیٖن کرہوکھ أسۍ یِتھ کٔنٮ۪تھ ڈِفاین۔ گۄڈٕنیُک یُس دیٖن اوس، سُہ اوس بت پرستی، یعنی یِم بُتن ہٕنٛدۍ پوٗجا کران ٲسۍ۔ دوٚیِم گٔے پیروکارِ حضرت موسیٰ علیہ السلام، یِمن زن أسۍ یہودی ونان چھِ۔ ترٛیٚیِم گوٚو مسیحیت، یِمن زن أسۍ عیٖسٲیی ونان چھِ، یِم حضرت عیٖسیٰ سٕنٛدۍ پیروکار چھِ۔ تہٕ ژوٗرِم دیٖن یُس اَسہِ ییٚتنَس لبنہٕ یِوان چھُ، سُہ چھُ حنفیت۔ ژوٗرِم قانوٗن یُس اَسہِ حنفیت لبنہٕ یِوان چھُ، یَتھ أسۍ وَنان چھِ یکتا پرستی۔ یِم ژور دیٖن کیٛاہ ٲسۍ؟ یِمو منٛز گۄڈٕنیُک دیٖن اگر أسۍ وٕچھو، بت پرستی۔ بت پرستی، یِم کٕہٕنٛدۍ پوٗجا ٲسۍ کران؟ یِم اگرچہِ الگ الگ گروہن منٛز تقسیٖم ٲسۍ، کیٛازِ اَسہِ چھُ پتہ، عربٕچ جاہلیت منٛز اوس تِم گروہن منٛز، تِم ٲسۍ قبیٖلن منٛز زندگی بسر کران۔ پرٛٮ۪تھ کُنہِ قبیٖلُک سردار اوس پننِس قبیٖلس پکناوان، پرٛٮ۪تھ کُنہِ قبیٖلُک سردار اوس پننہِ قبیٖلُک آیین، پننہِ قبیٖلُک قانوٗن برگزار کران تہٕ یہِ قانوٗن پکناوان یِمن لُکن تامتھ۔ تہٕ یِم ٲسۍ پننٮ۪ن یِم بُزرگوار، یِم یِمن دیٖن ٲسۍ دِوان، تٔتھۍ دیٖنس پٮ۪ٹھ ٲسۍ یِم عمل کران۔ تہٕ تَمہِ پتہٕ ٲسۍ کینٛہہ ٲسۍ پننٮ۪ن بُزرگوارن ہٕنٛز بُت بناوان، تِہنٛز عبادت کران۔ کینٛہہ ٲسۍ پننٮ۪ن، یعنی یِم یِمن قبیٖلہٕ چھِ آسان، تِمن یُس ساروی کھۄتہٕ برونٛٹھ گۄڈٕنیُک زیُٹھ آسہِ ہے، تٔمۍ سٕنٛز پرتِما، تٔمۍ سٕنٛز یعنی بُت بناوان تہٕ تٔمۍ سٕنٛز عبادت کران۔ یِتھَے کٔنۍ اگرچہِ یِم سٲری الگ الگ گروہن منٛز تقسیٖم ٲسۍ، البتہ کٲم ٲس یِمن سارنٕے اَکٕے۔ کیٛاہ کٲم ٲسٕکھ؟ بُت پرستی کرٕنۍ۔ یعنی یِمن أسۍ وَنان چھِ بُت پرست۔ تہٕ یِہوٚے چھُ گۄڈٕنیُک آیین یُس زن عربہٕ کِس جہالتس منٛز اَسہِ لبنہٕ یِوان اوس، یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس برونٛٹھ اَتہِ اوس۔ دوٚیِم آیین یُس اَسہِ لبنہٕ یِوان چھُ، دوٚیِم آیین چھُ اَسہِ یہودیت۔ یہودیت کٕم حض چھِ؟ یہودیت چھِ اَسہِ تِم شخص، تِم لُکھ یِم حضرت موسیٰ علیٰ نبی و علیہ السلامس کیٛاہ؟ تٔمۍ سٕنٛز پیروی کران چھِ، تٔمۍ سٕنٛدۍ پیروکار چھِ۔ البتہ یِم لُکھ تہِ چھِ اَسہِ کینٛژھن گروہن منٛز تقسیٖم گژھان۔ کَتھ گروہس منٛز؟ یِم چھِ ترٛٮ۪ن گروہن منٛز تقسیٖم گژھان۔ اکھ گروہ چھُ سُہ یُس روٗد حضرت موسیٰ علیہ السلام سٕنٛدِ پتن، تِمو روٗد ہمیشہِ کران حضرت موسیٰ سٕنٛز پیروی، یہِ حضرت موسیٰ ونان اوس، یعنی أسۍ وَنو یِتھ کٔنٮ۪تھ حضرت موسیٰ سٕنٛز عبادت کران ٲسۍ، یا أسۍ وَنو یِتھ کٔنٮ۪تھ حضرت موسیٰ ٲسۍ أسۍ خداے سُنٛد جُز سمجھان۔ دوٚیِم چھِ یِمن منٛز تِم لُکھ، پیغمبر حضرت موسیٰ سٕنٛدِ پتن یہِ جاے ترٛووُکھ تہٕ گٔے توکُن، یوکُن یِمن حضرت موسیٰ علیہ السلامن ووٚنمُت اوس کہِ ٲخری پیغمبر یی تتھ جایہِ، گٔے تتھ جایہِ، تتس بسے تہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کوٚرُکھ قبوٗل۔ تہٕ کینٛہہ ٲسۍ تِم، یِم گٔے تتھ جایہِ بسنہِ، مگر تمہِ پتہٕ تہِ کوٚرُکھ نہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم قبوٗل۔ تتھ اوس وجہ کہِ اگر یِم پیغمبرس قبوٗل کرہن، یِہُنٛد آیین گژھِ ہے ختم، یِہُنٛد دیٖن گژھِ ہے ختم۔ امہِ موٗجوٗبن کہِ یِم اتھ پٮ۪ٹھ پکان ٲسۍ، یِم اتھ پکناوان ٲسۍ، کٲشرٮ۪ن لفظن منٛز ونو أسۍ، یِم امیِکۍ پُجاری ٲسۍ وغیرہ وغیرہ، تِمو دوٚپ، اَسہِ نہ سا چھُنہٕ پنُن دیٖن ختم کرنہٕ دیُن کِہیٖنۍ تہِ نہٕ، لہذا أسۍ پکناوو پنُن دیٖن تہٕ محمد صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ لگاوو تہمت وغیرہ۔ یہِ اوس دوٚیِم دیٖن یتھ أسۍ ونان چھِ یہودیت۔ تہٕ ترٛیٚیِم دیٖن یُس اتھ منٛز اوس، تتھ أسۍ چھِ ونان مسیحیت یا عیٖسایی۔ یہِ اوس اتھ عربہٕ کِس جاہل دورس منٛز بیٛاکھ اکھ قانوٗن، بیٛاکھ اکھ دیٖن، یِم زن ونان چھِ پننِس پانس، أسۍ چھِ پیروکار حضرت عیٖسیٰ علیہ السلام سٕنٛدۍ۔ یہِ حضرت عیسیٰ علیہ السلام سُنٛد قوم تہِ آو ترٛٮ۪ن حصن منٛز تقسیٖم کرنہٕ۔ گۄڈٕنیُک قوم چھُ سُہ یُس ہمیشہِ روٗد حضرت عیسیٰ ہس أتھۍ پتن کہِ حضرت عیسیٰ چھُ خۄداے سُنٛد فرزند یا وغیرہ، یہِ کینٛژھا تِم ونان چھِ۔ دوٚیِم قوم ہُمہِ کہِ پٲٹھۍ، یِم گٔے اتھ جایہِ حضرت عیسیٰ سٕنٛدِس وننس پٮ۪ٹھ، اتھ جایہِ گٔے ییٚتَس ٲخری پیغمبر یی ہا، تَمہِ پتن کوٚرُکھ تٔمِس انکار۔ تہٕ ترٛیٚیِم قوم، تِم گٔے اتھ جایہِ، تَمہِ پتہٕ کوٚرُکھ تٔمِس اقرار۔ تہٕ اَمہِ پتن یُس ژوٗرِم آیٖن، ژوٗرِم قانوٗن اوس، سُہ ٲس حنفیت۔ حنفیتس چھِ کینٛہہ خصوٗصیات، یِمو منٛز گۄڈٕنِچ خصوٗصیات، یہِ چھِ یکتا پرستی، یعنی یُس خۄدایس پرستش کران اوس۔ دوٚیِم، دیٖنِ ابراہیم، سُے قانوٗن، سُے آیٖن یُس حضرت ابراہیم علیہ السلامن واتنومُت اوس۔ تہٕ ترٛیٚیِم یُس خصوٗصیات، ساروی کھۄتہٕ مُہِم تریٖن خصوٗصیات اَمہِ حنفیتٕچ چھِ، سۄ ٲس یہِ کہِ سٲری پیغمبر، 123,999 پیغمبر یِم اوٚتامَتھ آمٕتۍ ٲسۍ، تِم سٲری پیغمبر ٲسۍ دعوت دِوان اَمے حنفیتُک، اَمے قانوٗنُک۔ کیٛاہ اَمیُک مطلب چھا یِم ٲسۍ نہٕ حضرت عیسیٰ ہس مانان کِہیٖنۍ؟ کیٛاہ اَمیُک مطلب چھا یِم ٲسۍ نہٕ حضرت موسیٰ ہس یا باقٕے پیغمبر آے، یِمن ٲسۍ نہٕ مانان کِہیٖنۍ؟ نہ، یہِ چھُ غلط سونٛچُن، بلکہِ یِم ٲسۍ حضرت عیسیٰ ہس تہِ مانان، یِم ٲسۍ حضرت موسیٰ ہس تہِ مانان۔ فقط اکھ پیغمبر خۄداے سٕنٛدِ طرفہٕ۔ یہِ اوس سُے دیٖن یُس حضرت ابراہیم علیہ السلامن واتنومُت اوس۔ یہِ اوس سُے دیٖن یُس خۄدایَن ووٚنمُت اوس کہِ یہِ ہسا چھُ میون دیٖن۔ وۄنۍ چھِ ییٚتنَس سوال، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ آبا و اجداد کیٛاہ ہسا ٲسۍ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ یِم آبا و اجداد ٲسۍ، تِم ٲسۍ حنفی۔ حنفی یعنی یِم زن خۄداے سٕنٛز عبادت کران آسان یا یِم زن حضرت ابراہیم علیہ السلام سٕنٛدِس دیٖنس پابند آسان۔ یہِ چھُ ییٚتنَس سوال، چاہے مولا امیر المؤمنین علیہ السلامن پوٚر 10 وٕہٕرۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ نماز، یا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن تَمے وقتہٕ نماز پٔر، دُشوٕنی چھُ اَکُے سوال کہِ اَمہِ برونٛٹھ یِم پیغمبر اکرم تہٕ اَمہِ برونٛٹھ یِم حضرت امیر المؤمنین علیہ السلام ٲسۍ، تِم ٲسۍ حنفیتس پٮ۪ٹھ۔ یہِ چیٖز چھُ ییٚتنَس کہِ یِم تمام لُکھ مُسلمان بنے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ دٔسۍ، تِم سٲری آیہِ کُفرٕ پٮ۪ٹھ اسلامس کُنتھ۔ مولا امیر المؤمنین علیہ السلام چھِ تِم شخصیت یِمو اسلام اوٚن، مگر کتہِ؟ تِم ٲسۍ نہٕ اَمہِ برونٛٹھ کُفرس منٛز کِہیٖنۍ، بلکہِ تِم ٲسۍ حنفیتس پٮ۪ٹھ۔ تِم ٲسۍ اَمہِ برونٛٹھ تہِ کران خۄداے سٕنٛز عبادت۔ ولو چھِ ییٚتنَس آو اسلام وجوٗدس، اَمہِ موٗجوٗبن پیوٚو حضرت امیر المؤمنین علیہ السلامس حنفیت کتھ منٛز پکناوٕنۍ؟ اسلامس منٛز۔ یِہوٚے حنفیت گٔے اسلامس منٛز تغیٖر، یِہوٚے حنفیت بنوو اسلام۔ کِتھ کٔنۍ چھِ اَسہِ فِکرِ تران یِہوٚے حنفیت بنوو اسلام؟ حنفیتس تہٕ اسلامس منٛز ساروی کھۄتہٕ اکھ مقصد یُس یِمن چھُ خۄداے سٕنٛز عبادت۔ حنفیتس منٛز تہِ ٲس خۄدا پرستش، یتھ منٛز تہِ چھےٚ خۄدا پرستش۔ گوٚو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یا امیر المؤمنین علیہ السلامن یُس دیٖن قبوٗل کوٚر، یُس اسلام قبوٗل کوٚر، سُہ ہسا ٲس حنفیت پٮ۪ٹھ۔ تِم ٲسۍ نہٕ گۄڈٕ کافر کِہیٖنۍ تہِ نہٕ، تِم ٲسۍ نہٕ گۄڈٕ مُشرِک کِہیٖنۍ تہِ نہٕ، العیاذ باللہ، بلکہِ تِم ٲسۍ گۄڈٕ حنفی، تِم ٲسۍ گۄڈٕ تہِ خۄداے سٕنٛز عبادت کران۔ اَمہِ پتہٕ آیہِ اسلامس منٛز بیٚیہِ اَکہِ لٹہِ خۄداے سٕنٛز عبادت۔ کیازِ خۄداے سُنٛد حُکُم آو نا، سٲری دیٖن، سٲری آیٖن یِم وُنیُک تامَتھ چھِ، تِم چھِ باطل گژھان۔ وُنہِ کہِ پتہٕ یِم قیامتس تام دیٖن، قیامتس تام آیٖن باقٕے روزان، سُہ روزِ فقط اکھ، یُس اسلام چھُ۔ اَمہِ موٗجوٗبن پیوٚو حنفیتن پٮ۪ٹھ اسلامس کُنتھ واتُن۔ گوٚو، یہِ چھِ اَسہِ فِکرِ تران کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یا امیر المؤمنین علیہ السلام سُنٛد یُس گۄڈٕنیُک دیٖن، آبٲیی دیٖن اوس، سُہ اوس حنفیت، خۄدا پرستی۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔